اسلام علیکم، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ تُہۍ چھِو اَسہِ پرٛٮ۪تھ وِزِ لول بَران، آز چھِ أسۍ تُہٕنٛدِ خٲطرٕ بیٛاکھ اَکھ دٲلۍ ہٮ۪تھ، اُمید چھِ تۄہہِ یِیو سۄ تہِ پَسنٛد، مگر تَمہِ خٲطرٕ چھو تۄہہِ سٲنۍ چَنَل سَبسکرٛایب کَرٕنۍ، بیٚیہِ چھُ بٮ۪ل بَٹَن دَباوُن۔ ٹِنٛگ ٹانٛگ ٹِنٛگ ٹانٛگ ٹِنٛگ ٹانٛگ۔ ہے خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ آز، ہے زارَس پٮ۪ٹھ ہا ہورُم سورُے، ہے قرض دارَم یِنَم وۄنۍ یوٗرۍ، اوٚتانۍ ٲسۍ تِم فون کَران مےٚ، مےٚ چھُ باسان وۄنۍ یِنَم تِم یوٗرۍ، بہٕ کیٛاہ کَرٕ، ہے ہاسا کیٚنٛہہ وَتھا، ہے ییٚتہِ کیٛاہ آسہِ، ییٚتہِ آسہِ نہٕ کِہیٖنۍ، یَتھ تہِ دِمو نظرا یَتھ منٛز ما آسہِ کیٚنٛہہ۔ اللہ خۄدایا، دوٗر ہے زَنٲنی ووٚنمَے زوٗ، آزَے بَچو تام عزت زارٮ۪ن نِش، ییٚتٮ۪ن کَم سے کَم 60,000 چھُنہ صلاح، بیتر نیرَے بہٕ بیٚیہِ، گژھِ ما داو سیوٚد، ہہ زَنٮ۪ن خٲطرٕ اَنہٕ بہٕ پَتہٕ 2,50,000 نوٚو۔ آ بہتر گوٚو نیرُن۔ یَتھ اَلمارِ کیٛازِ چھُ دٲر یَلَے؟ یور ما چھُ کانٛہہ ژوٗر آمُت؟ تٔمۍ ما چھُ کیٚنٛہہ نِمُت؟ چھُنا سَلہٕ بہٕ دِمہٕ نظر۔ آ سورُے چھُ ییٚتہِ نَسٕے۔ یَتھ منٛزٕے مےٚ دوٗر اوس تھوٚمُت، ہاے کیٛاہ گوم، ہاے کیٛاہ گوم، ممی جی، ممی جی تَل حظ یور یِیِو، ممی جی، ہاے کیٛاہ گوم، ہاے کیٛاہ کَرٕ، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل، کۭتیٛاہ لَٹہِ ووٚنمَے، چون نیٚچوٗ حظ چھُ مےٚ سۄن نِوان ژوٗرِ، آز نیوٗنَم سۄن سُنٛد دوٗر، وۄنۍ کیٛاہ کَرٕ۔ تَے بِچٲری، یہِ چھَکھَے میٛٲنِس نیٚچوِس کھالا اِلزام، أسۍ چھَے تَمہِ خانٛدانٕکۍ، وٕچھ کِتھ کٔنۍ چھَکھ ژٕ یہِ وَنان، سیوٚدُے سیوٚدُے آز نیوٗہُم دوٗر، گۄڈٕ أسۍ چھِ ژوٗر، أسۍ چھا ژوٗر؟ ہَتہٕ حظ ممی جی، مےٚ کَتہِ حظ ووٚن ژٕ چھَکھ ژوٗر، مگر مےٚ حظ گٔیی ژےٚ 3 رٮ۪تھ وَنان، کالہٕ چھُم نِوان اَکھ چیٖز، صُبحَس چھُم نِوان بیٛاکھ چیٖز، بہٕ کیٛاہ حظ اَپُز چھَس حظ وَنان، دوٗر حظ چھُنَم ژوٗرِ نِمُت، ڈَبہٕ چھُنَم تھوٚمُت خٲلی۔ ہَتہٕ سُہ چھا سٲنسٕے کَلَس کھَسان، ژےٚ چھُے ڈَبہٕ خٲلی، گوٚو ژٕ چھَکھ اَسہِ اَصٕل پٲٹھۍ وَنان تُہۍ چھُو ژوٗر، ژٕ چھَکھٕ ژوٗرَن باغنہِ آمٕژ، یِتھ کٔنۍ چھَکھٕ کَتھ کَران، بیٚیہِ چھَکھ میٛٲنِس نیٚچوِس سیوٚدُے سیوٚدُے اِلزام کھالان، تٔمۍ بِچٲرۍ کیٛاہ کوٚر، دۄدٕ شُر چھُ سُہ۔ ہَتہٕ حظ ممی جی، چون مطلب چھَس بہٕ چھَس اَپُز وَنان، تہٕ ژٕ چھَکھ سورُے کھالان اَسی، ہَتَے ژےٚ ما آسی مالنہِ ترٛومُت، ژٕ چھَکھ نا مالٮ۪ن گژھان مٔنٛزۍ ہَفتَس منٛز 3 لَٹہِ، تور ما آسی پیوٚمُت، گَرِ کٔرزِ ہے ماجہِ فون، مٲلِس ؤنۍزِ، بٲیِس ؤنۍزِ، آ بٲے کاکٕنۍ تہِ چھِ گَرَس منٛز، تَس کون چھَکھ وَنان؟ ہَتہٕ حظ ممی جی، چون مطلب چھَس بہٕ چھَس ییٚتہِ سۄن تُلان تہٕ سُہ چھَس تھاوان مالنہِ، مےٚ حظ وٕچھ وٕنی تَنویٖر صوب دَوان دَوان اورٕ یِوان تہٕ یور اَژان، یورٕ تہِ درٛاو دَوان دَوان، ژٕ کیٛاہ حظ چھَکھ یہِ وَنان، ژےٚ حظ چھَسَے بہٕ وَنان، تٔمِس پِرٛژھ حظ اَکہِ لَٹہِ، اَمہِ سۭتۍ کیٛاہ حظ گژھِ، اَمہِ سۭتۍ حظ چھُ گَرٕ خٲلی گژھان۔ ہے میٛٲنۍ کوٗری، گۄڈٕ بوزتاے ٹھنٛڈ دِلی سان، گَرٕ چھُ تَنویٖر صٲبَس پَنُن، نیرِ نہٕ دَوان دَوان، یی نہٕ دَوان دَوان، اَدٕ کیٛاہ چٲنِس گَرَس، چٲنِس مٲلِس منٛز یِیا دَوان دَوان، پَنُن گَرٕ چھُس، یِتھ کٔنۍ نیرِ وارٕ وارٕ پٔکۍتَن، دَوان دَوان پٔکۍتَن، ژٕ کیٛاہ مطلب گوٚو، تیٚلہِ گوٚوا میون یہِ تَنویٖر صٲب ژوٗر؟ ہَتہٕ حظ ممی جی، ژٕ حظ چھَکھ مےٚ اَگادِ گژھان، دوٗر حظ نِنَم ژوٗرِ، سُہ تہِ حظ رۄپیَس 50,000-60,000 ہیوٚن، وۄنۍ کیٛاہ حظ لاگہٕ۔ تَلَے ژٕ کَر تہٕ کٲم، مالیُن کَر تہٕ فون، اوترٕ ٲسٕکھ نہ تٔرمٕژ خبر، ژےٚ ما آسہِ یہِ مٔشِد گوٚمُت۔ ہَتہٕ حظ ممی جی، مےٚ حظ اوس تورٕ کَنَن لٲگِتھ، یَتھ ڈَبَس منٛز حظ تھوٚوُم، تھوٚوُم پَتہٕ اَلمارِ منٛز،
مےٚ نے بیٚیہِ چھُے نہٕ باسان میون تنویٖر صٲب کیاہ کرِ ژوٗر محنتی لڑکہٕ درٛاو أکیاہ کامہِ دۄہَس اورٕ یِم تھٔنِتھ ژھٔکِتھ وۄنۍ اگر سُہ بوزیم گوٚو نوٚو ٹن مےٚ سۭتۍ تیٚلہِ حظ دِمہٕ بہٕ نیبرٕ کِنۍ نظر اَدٕ دِ بہٕ کیازِ نیرٕ شہادتس فقط وَنا میٲنۍ سٕے نیچوٗ سُنٛد فقط تٔمِس میونُے نیچوٗ اَتھِ یِوان اَتھ منٛز ٹِڈُر خۄدایا رحم اگر وۄنۍ تنویٖر صٲب بوزِ تَس گژھِ تَنہٕ بی پی ہاے أتھۍ چھُ مےٚ پانَس تہِ گژھان ہاے خۄدایا رحم ڈاکھ یَتھ کٔرِس لوٚگُم سَنان نیٚنٛدرِ منٛز وَے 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 خۄدایا ممی جی ممی جی شاید چھُس آرام اَدٕ سا شینگِن کٔرِن آرام اَما یہِ کَتھ خٲطرٕ آیے یور ہاں اوس خراب خبر کیاہ دٔلیٖل ٲس ماز زنان ہُنٛد تور نیم سُہ تہِ ہورُم وٲج تہِ نیمس سۄ تہِ ہٲرٕم تۄہہِ ووٚنمے زوٗ موجی آز بَنیو ہے موجی ژٕ روزی خۄش کَمیُک کۄپیُک قسمے اَنے زٕ مگر بہٕ ٲسٕے وٕنکیٚس مجبوٗر نَتہٕ نَے نِمٕے نہٕ یہِ چھا شٔنگِتھ ترٛاو ژٕ آرام وقت چھُ ہور ووتمُت بہٕ کَرٕ ژےٚ شیٚنجمٕژ خۄدایا رحم یِمو مہ تُجہِ ہَس تہِ بہٕ مےٚ چھُ اَکُے کوٚر لوگمُت مگر کالے کَجیو مےٚ تھٲیوم ییٚتٮ۪تھ آ نیٚنٛدرِ منٛز تَرے نہٕ مےٚ نۄش ممی جی شیٚنجمہِ چھَکھ تاوَن ژھٕنان ہے بِلکِس آے بِلکِس ہے کَتہِ چھَکھ تاوَن ہے پیوٚو کیٛاہ گوٚو بِلکِس آے ہے بِلکِس آے ہے بِلکِس آے تاوَن ہے چھُ تھوٚم ژھُنمُت ہے کوٗری ہے بَلاے ہے لَگے پونٛسہٕ پونٛسہٕ ہے چھُے مےٚ سوٚمبرومُت تہٕ سُہ چھُم اوٚنمُت بہٕ لَگے بَلاے سۄ چھِ مےٚ محنتُک یَنٛدرَے ٲسٕس قطار اَتے چھُم اوٚنمُت بہٕ لَگے بَلاے مےٚ دِ واپَس یہِ مےٚ منٛگَکھ بہٕ دِمَے تہِ ہَتہٕ حظ ممی جی ژَے وَنان چھَکھ تہٕ وَنان کیٛاہ چھَکھ مےٚ نہ حظ چھُنہٕ کِہیٖنۍ تہِ فِکرِ تَران ہَتَے کوٗری یَتھ اوس نہ بیٛاکھ کوٚر یہِ چھُنہ مےٚ جورٕ وٕچھی مےٚ مہ چھُ لٲگِتھ سُہ تھوٚو مےٚ ہُتٮ۪تھٕے ٹیبلَس پٮ۪ٹھ سُے چھُم غٲب مگر نیٚنٛدرِ منٛز ژایَکھ ژٕے مےٚ توٚتَن ژےٚ حظ چھُتھ نیوٗمُت بہٕ لَگے بَہانی مےٚ دِ واپَس اَہنی بٔے ژایَس مےٚ وٕچھمَکھ ژٕ شیٚنگِتھ بہٕ درٛایَس واپَس کٔرِس کُنَے پیٚیہِ نہٕ مےٚ نظرٕے نہٕ ہَتَے کیٛاہ چھےٚ کوٗر اَپُز وَنان وۄنۍ دِتہٕ سیوٚد سیوٚد یہِ نہٕ محلہٕ وٲلۍ بوزنَے بہٕ چھے بہٕ دِمَے نٮ۪بَر تام کرٛٮ۪کھ مےٚ بوزنَے وۄنۍ سٲری مالِن تام بوزنَے ممی جی بہٕ حظ چھَسو پوٚز وَنان تۄہہِ حظ ووٚنوٕ مےٚ وٕنیُک تانٮ۪تھ ہَتہِ لَٹٮ۪ن تَنویٖر صٲبَن حظ مۄکلو میون سۄن وٕچھ حظ تٔمی حظ آسیو تُہُنٛد کوٚر تہِ نیُن تَنویٖر صٲب تَنویٖر صٲب اَسہِ آوٕے میون نیٚچوٗ اَسہِ کیٛاہ کوٚرنَے تۄہہِ نیوٗن حظ نیوٗن نہٕ خۄدایَس یہِ چھَکھ مالِن سوزان پَنٕنۍ سۄنہٕ وَس وۄنۍ لُٹاوُ تھٲے میون سۄن تہِ ہے مےٚ دِتَے پَنُن واپَس ژٕ نی ژےٚ کٔمِس شُے دیُن گژھِ دِکھی مےٚ دِتَے پَنُن کوٚر واپَس کۭتیٛاہ لَٹہِ وَنو دوٚپُن مےٚ نیوٗن نہٕ مےٚ نہ حظ نیوٗن تیٚلہِ کُس یہِ حالت آو ژٕے ژےٚ یَتھ گَرَس منٛز سُہ حظ نیوٗ پَنٕنۍ نیٚچی ییٚمِس چھُ بیٛاکھ کوٗر تہِ یہِ کِتھ کٔنۍ یِمہٕ بہٕ یہِ چھُ نَرِ منٛز مطلب کَروس ٹرٛاے ہے بہٕ نہ چھُس تَنہِ نِوان بہٕ نہ سَنہِ نِوان بہٕ نہ سَنہِ نِوان ژوٗرِ بَسا ووٚنتھا
مےٚ اوس یہِ وٕچھُن یَتھ گَرَس منٛز کٔمۍ چھِ ژوٗر کٔرمٕژ آز تام. گوٚو پَننی اولاد چھِ مےٚ ژوٗر. بٔلۍ کھالان ٲسٕس بہٕ لُکہٕ ہٕنٛزِ کورِ. بِلکی جانا تۄہہِ یی فِکرِ آز وٕچھ مےٚ ژٕ چھُکھ ژوٗر, ژےٚ کوٚرُتھ مےٚ گَرٕ خراب, ژےٚ پھانٛگرٕ کٔرتھَس بہٕ, تاونَس لٲجتھَس بہٕ, لُکہٕ ہٕنٛزِ کورِ کوٗتاہ گَدُر کوٚر مےٚ تہٕ کۭتیٛاہ چوب دِژ مےٚ تٔمِس بِلکِسَس. کُس بُتھ دِمہٕ بہٕ تٔمِس کورِ, بِلکِس کورے؟ خبر کیٛاہ دٔلیٖل چھےٚ, خبر خٲرٕے چھےٚ ممی جی؟ مےٚ دِ معٲفی, مےٚ دِ معٲفی. معٲفی مہٕ منٛگ ژٕ مےٚ کیٚنٛہہ, معٲفی منٛگ میانہِ کورِ. بہٕ چھے ژےٚ معٲفی منٛگان, مےٚ دِتُے ژےٚ سٮ۪ٹھاہ عزا, مار تہِ دیُتمے, الزام تہِ کھولمے, پَنٕنِس اولادَس کھول نہٕ مےٚ الزام, ژےٚ کھولمے. ممی جی کیٚنٛہہ نہ حظ چھُنہٕ پَرواے, ژٕ وَن تہٕ مےٚ یہِ کۄس حالت چھے پانَس کٔرمٕژ؟ ژےٚ چھُے گوٚمُت زٲر تہٕ مَوٲلۍ, کۭتیاہ لَٹہِ وَنیومَے متا کَر تہٕ یہِ, متا کَر تہٕ یہِ. آز روٚٹ مےٚ پنٛنیو أچھو یہِ رنٛگہٕ اَتھو, أمۍ چھُ مےٚ پٔتِم کوٚر, یُس بہٕ وَنان ٲسٕے مےٚ رول سُہ تہِ نیوٗمُت أمی. آز ٲسٕم لَمان یَتھ کٔرِس تہِ. ژےٚ وَنے نہ حظ مےٚ أمۍ حظ نیوٗ مےٚ دوٗر تہِ, وٲج تہِ, پونٛسہٕ ٲسِم تِم تہِ, أمۍ نہ حظ تھٲے نہٕ أسۍ کٲنٛسہِ لایق. بہٕ چھے ژےٚ کوٗری معٲفی منٛگان. نہ حظ غلطی حظ کٔر أمۍ, ژٕ کیٛازِ منٛگکھ معٲفی؟ مٲلِس ماجہِ کَتہِ حظ چھِ آسان پَتہ سٲنۍ اولاد کیٛاہ چھِ کَران. ہے بہٕ چھُسو تۄہہِ دۄشوٕنی منٛگان معٲفی, ہے موجی ژےٚ دِژے منٛگان معٲفی, ہے بِلکِس بہٕ چھےٚ منٛگان ژےٚ تہِ معٲفی, مےٚ دِیِو معٲفی. اَدا ٹھیٖک حظ چھُے, وٕچھو کۄس حالت چھے پانَس بَنٲومٕژ. نیر تَر اَپور, کَر سرٛان, بَدلاو پَلو. وۄنۍ کیٛاہ فٲیدٕ درٛاوٕے یِمہٕ ژوٗرٕ کٔرۍ کٔرۍ, کُس تاوَن ژھُنتَم یَتھ گَرَس, گَرٕ کوٚرتَم تَباہ. ممی جی کَر حظ ژھۄپہٕ, وٕچھ حظ یہِ حظ چھِ خوشی ہِنٛز کَتھ کہِ أمِس گوٚو احساس کہِ بہٕ اوسُس غلط کَران.